پانہٕ مجتہد، یہِ ہیٚکہِ مجتہد بنٲوِتھ بیٚیِس۔ یہِ ہیٚکہِ بیٚیِس مجتہد بنٲوِتھ۔ یہِ چھُ کُس چھُ ونان؟ اکھ صاحبِ اجتہاد۔ یعنی نفرٕے چھُ شناخت کران بیٚیِس نفرس۔ کٔشیٖرِ منٛز چھِ وٕنکیٚنس سٲری واویلا کران، صفحہ ماتم چھِ جناب آیت اللہ سید محمد باقر الموسوی الصفوی رحمۃ اللہ علیہ، یِم ہسا گٔے ییٚمہِ دُنیا منٛز، اکھ عالم گٔے۔ واریاہ کم لُکن آسہِ پاے کہِ یِہُنٛد کنٹریبیوشن کٕمن چیٖزن منٛز چھُ۔ مےٚ ٲسۍ آغا صٲبس سۭتۍ خاص تعلق، بحیثیت اکھ طالب علم اوسُس بہٕ یِمن سۭتۍ رجوع کران۔ أزۍ نہٕ کینٛہہ، بلکہِ یِمن دۄہن بہٕ مولوی عالم، مولوی فاضل اوسُس کران۔ یِمن پرُژھ مےٚ تمہِ وِزِ سوال، یُس مسلکِ شافعی، تِمن دۄہن اوس لینڈ لاین آسان، لینڈ لاینس پٮ۪ٹھ کوٚر مےٚ یِمن سوال، مسلکِ شافعیس منٛز کٕمن جانورن پٮ۪ٹھ چھنہٕ زکوٰۃ کِہیٖنۍ؟ اورٕ فرموو یِمو فونس پٮ۪ٹھ فوراً، "لیست علی السائمات زکوٰۃ۔" مےٚ چھُ وُنہِ تہِ سُہ ذہنس منٛز یُس تِمو ووٚن، آوارٕ گاو یِم آسن، تِمن چھنہٕ شافعی فقہس منٛز۔ یعنی یِم ٲسۍ فقہس منٛز ورسٹائل نفر۔ سُہ ٲسۍتن حنفی فقہ، سُہ ٲسۍتن شافعی، سُہ ٲسۍتن شیعہ فقہ، سُہ ٲسۍتن کُنہِ تہِ مذہبُک فقہ، تتھ پٮ۪ٹھ ٲسۍ یِمن پوٗرٕ ہولڈ۔ میراث مسائل اوس دِوان یہِ حنفی فقہ۔ یس مسئلہ میراث، اکھ سُنی یی ہا، تِمن ٲسۍ دِوان مطابق ابو حنیفہ امام یوسف جواب۔ شافعی مسلکُک یی ہا، تِمن ٲسۍ امام ادریس شافعی سٕنٛدِ فقہ مطابق دِوان جواب۔ اکہِ وِزِ چھُ یِوان اکھ سکالر یور کٔشیٖرِ منٛز، بہٕ اوسُس یِمن سۭتۍ، یِمو ہوو تٔمِس کمپیرزن، قصیدے نفس چھُ ابو علی سینا لیوٗکھمُت۔ یعنی قصیدے نفس چھُ واریاہ ایلوکینٹ قصیدٕ تِمو لیوٗکھمُت نفسس پٮ۪ٹھ، اوریجن آف نفس۔ تہٕ بیٚیہِ سایڈٕ چھِ یِم مرزا غالب سُنٛد قصیدٕ ہاوان، تِمن تتھ چھِ کران کمپیرزن پیش، کیٛاہ چھُ آمُت بازرس منٛز کِنہٕ وُنہِ چھُ سُہ یِنَے، انشاءاللہ الرحمن یِہِنٛدۍ یِم فرزند چھِ پسماندگان، تِم انن سُہ بازرس منٛز۔ یعنی سُہ چھُ صرف کوٚرمُت، ایجپٹس منٛز ٲسۍ طہ حسین تہٕ باقٕے کینٛہہ نفر، یِمو سُہ کنٹریبیوٹ کرنٕچ کوٗشش چھِ کٔرمٕژ، پوٗرٕ کٲم چھکھ نہٕ کٔرمٕژ کینٛہہ، مگر آغا صٲبن ٲس کٔرمٕژ تتھ پٮ۪ٹھ کٲم۔ یا کارل مارکس تہٕ بیٚیہِ باقر صدر، کارل مارکس سٕنٛز یِم تھیوری چھِ، اکنامکل تھیوریز، پتہٕ باقر صدرن چھُ تتھ جواب دیُتمُت۔ یعنی تتھ پٮ۪ٹھ اوس آغا صٲب خاص کٲم کران، comparison between Karl Marx and Shaheed Baqir Sadr. یعنی پرابلم ٲس سٲنِس سماجس ٲس نہٕ یِمن چیٖزن ہٕنٛز ضروٗرت کینٛہہ۔ سٲنِس سماجس اوس ضروٗرت پیٖر اکھ یُس اسہِ پھۄکھ دی ہا۔ اصلی ٲس پرابلم کہِ اسہِ منٛز اوس اکھ عالم آیت اللہ مختاری صٲب، یِم چانسلر ٲسۍ ادیان تہٕ مذہب university, University of Approximate Schools Tehran۔ سُہ چھُ مےٚ ونان آغا صٲبس سمکھِتھ کہِ یہِ ہیٚکہِ آرام سان درسِ اجتہاد دِتھ۔ دوٚپمَس، ہے کٕمن؟ دی کٕمن درس؟ پانہٕ چھُ آیت اللہ مختاری ییٚتہِ نیٖرِتھ ہیٚرِ وسان وسان ونان مےٚ، یِم ہٮ۪کن آرام سان، یُتھُے انسانس سۭتۍ کتھ چھِ کران، گُفتار چھِ کران، تٔمۍ سُنٛد ویلیو چھُ گژھان پاے، دپان، مگر یہِ کتہِ چھُکھ تھوٚومُت؟ یِم ہٮ۪کن آرام سان کُنہِ تہِ ٹاپکس پٮ۪ٹھ درسِ اجتہاد دِتھ، یِمن منٛز چھِ سۄ کیپیسٹی، نہ یہِ چھُ پانہٕ مجتہد، یہِ ہیٚکہِ مجتہد بنٲوِتھ بیٚیِس۔ یہِ ہیٚکہِ بیٚیِس مجتہد بنٲوِتھ۔ یہِ چھُ کُس چھُ ونان؟ اکھ صاحبِ اجتہاد۔ یعنی نفرٕے چھُ شناخت کران بیٚیِس نفرس۔ امہِ ورٲے تہِ یُتھُے أسۍ وٕچھان چھِ، یِہُنٛد کنٹریبیوشن علی گڑھ مسلم یونیورسٹی منٛز۔ بہٕ اوسُس وٕنی پرٛژھان آغا صٲبس، ڈاکٹر یحییٰ حسینی، تِم چھِ چلاوان زینب پبلکیشن علی گڑھس منٛز، تِم چھِ اسلامک سٹڈی تہٕ فلاسفی منٛز HOD تتہِ۔ اصلی چھِ تِم بانڈی پورہٕکۍ، تِمن اوس ناو برونٛہہ ڈاکٹر یحییٰ عثمانی، پتہٕ بنے تِم آغا صٲبنی حسینی۔ تتھ پٮ۪ٹھ چھِ واریاہ کنٹریبیوشن آغہٕ صٲبُن تٔمِس پٮ۪ٹھ کٲم کرنس۔ تِم چھِ پانہٕ ونان مےٚ، کیازِ اکھ سٹوڈنٹ اوس یِمن ڈاکٹر سیف الدین بخاری صٲب، تِم ٲسۍ آغہٕ صٲبس یِم یِہِنٛدۍ فرزند چھِ، یِمن ٲسۍ تِم کلاس میٹ تہِ، مےٚ چھِ روٗدمٕتۍ تِم HOD Islamic university منٛز۔ تِمو ووٚن مےٚ، بخاری صٲبن اوٚن، دوٚپُن، یہِ گوٚو ڈاکٹر یحییٰ حسینی صٲب۔ ڈاکٹر یحییٰ حسینی صٲب چھُ مےٚ ونان، بہٕ چھُس آغہٕ صٲبٕنۍ لیکچر نِوان کٔشیٖرِ پٮ۪ٹھ CDیَن منٛز، پتہٕ چھُس بہٕ تِم علی گڑھ کٮ۪ن سکالرن برونٛہہ کنہِ پیش کران۔ دوٚپُن، مغز چھِ لُکن ہٕنٛدۍ چکر کھٮ۪وان، یُتھُے یِم فلسافیکل یا لاجیکل یا ریلیٹڈ ٹو جورسپروڈنس یُتھُے یِم پیش چھِ کران دلیل، انسان چھُ ونان، یہِ شخص کیٛاہ چھُ؟ علمی معیار کیٛاہ اوس یِمن؟ کٔشیٖرِ گوٚو واریاہ بوٚڑ اکھ نۄقصان۔ سُہ ٲسۍتن کٲشُر ادبیات، سُہ ٲسۍتن فارسی ادبیات، یِمو چھنہٕ فقط کٲشِر کلامس پٮ۪ٹھ کٲم کٔرمٕژ کینٛہہ، بلکہِ بعض اوقات اوس مےٚ نصیب گژھان، بہٕ اوسُس یِمن جنابن نِش یِوان، زانوئے ادب ٲسۍ تاہ کران۔ یِمو جنابو فرمو، یِم ٲسۍ ہاوان، مےٚ چھُ فارسیَس منٛز یِتھ کٔنۍ کلام لیوٗکھمُت، مگر کٕمن خٲطرٕ؟ مےٚ چھُ عربیَس منٛز یِتھ کٔنۍ کلام لیوٗکھمُت، مگر کٕمن خٲطرٕ؟ مےٚ چھُ شرح لیوٗکھمُت یتھ کِتابہِ۔ یعنی فخر چھُ کٲشرِس ملتس، سٲنۍ عالمن، یِم چھِ گۄڈنِکۍ شخص ییٚمۍ کِتابہِ الغدیرس اردو ترجمہٕ کوٚر۔ اگر وٕچھو، وٕنکیٚنس چھِ واریاہ ترجمہٕ، مگر سٲنۍ عٲلمن تہِ اوس کوٚرمُت، مگر عالم شناس ٲسۍ نہٕ کینٛہہ، یِم روٗدۍ مہجوٗر، مہجوٗر روٗدۍ یِم، لِمِٹِڈ روٗدۍ یِم۔ وۄنۍ کرِ زمانہٕ، کرِ واویلا، زمانہٕ دپہِ، ہاے کیٛاہ افسوس۔ یعنی خوٗب چھُ ووٚنمُت دعبل الخزاعین، مدارس آیات خلت عن تلاوتها۔ آلِ محمد صلوات اللہ علیہ، یِمن سۭتۍ آو ظُلم اکھ کرنہٕ۔ یِم ٲسۍ مدارس آیات، یِم آیات الہی ٲسۍ، أتھۍ گرس منٛز ٲسۍ لُکھ ہیٚچھان، یِمے ٲسۍ امِچ تلاوت کران، مگر یِم آیہِ تنہا تراونہٕ، یِم آیہِ محجوب، یِم آیہِ مسحوب، یِم آیہِ تراونہٕ۔ خلت عن تلاوتها۔ اتھ تسبیح فاطمہ زہرا صلوات اللہ علیہا، اتھ کیٛاہ گوٚو؟ وقبر بجوزجان وقبر ببغداد وقبر بطف وقبر بطوس۔ دعبل ونان کہِ جناب زہرا علیہا الصلوۃ والسلام سٕنٛز تسبیح یُتھُے یہِ پارٕ پارٕ گٔے، یُتھُے یہِ چھکراونہٕ آیہِ، اکھ قبر چھس أکِس طوسس منٛز، بیٚیہِ سٕنٛز قبر چھس بغدادس منٛز، کینٛہن ہٕنٛز قبر چھس کربلاہس منٛز، کینٛہن ہٕنٛز قبر چھس۔ یُتھُے دعبلن ووٚن، وقبر بطوس وا لها من مصیبة، اکھ قبر آسٮ۪س طوسس منٛز، ہاے مصیبت۔ یہِ چھُ امام رضا علیہ السلام ونان، وقبر بطوس وا لها من مصیبة۔ اکھ قبر آسہِ جناب زہرا سٕنٛدِس غریب فرزندس طوسس منٛز۔ ہاے کیٛاہ مصیبت۔ وۄنۍ یا ابن رسول اللہ، یہِ کٔمۍ سٕنٛز قبر آسہِ؟ وۄنۍ یہِ آسہِ میٲنۍ قبر۔ اگر دعبل آسہِ ہا آز زِندٕ، ونوس، ول أسۍ ہاوو سادات کتھ کتھ جایہِ چھِ دفن۔ ول أسۍ ہاوو سادات چھِ یتھ زمانس منٛز تہِ غریب۔ ول أسۍ ہاوو ساداتن سۭتۍ کیٛاہ حال چھُ گژھان۔ ول أسۍ ہاوو سادات کِتھ کٔنۍ چھِ گُمنام زٔمیٖنن منٛز دفن گژھان۔ ول أسۍ ہاوو جناب فاطمہ زہرا علیہا الصلوۃ والسلام سٕنٛدۍ فرزند کِتھ کٔنۍ چھِ باشناس ٲسِتھ ناشناس یِوان کرنہٕ، یِمن سۭتۍ کُس ظُلم کوٚر زمانن۔ آجرکم اللہ۔ اسہِ چھُ فرمان کہِ جناب حسین علیہ الصلوۃ والسلام سُنٛد، جناب سکینہ بنت حسین علیہا السلام کران روایت، میٲنۍ بابن ووٚن، شیعتی إن شربتم ماء عذب فاذكروني، أو سمعتم بشهيد، أو غریب فاذکرونی، اے سانیو شیعو، اگر تُہۍ تریش چیٚیِو، تُہۍ ٲسۍزٮ۪ن حسین علیہ الصلوۃ والسلام سُنٛد سُہ تریشہِ دود یاد کران۔ اگر کٲنٛسہِ ہٕنٛز غربت، ہاے والہ حال غربت، غریٖب کیٛاہ ٲسۍ آغہٕ صٲب؟ یعنی پننٮ۪ن منٛز تہِ ٲسۍ غریٖب، پننٮ۪ن منٛز تہِ ٲسۍ بے وطن آغہٕ صٲب۔ اگر کٲنٛسہِ ہٕنٛز غربت آسیو تۄہہِ یاد کرٕنۍ، تُہۍ کٔرِو حسین شہید کربلا سٕنٛز غربت یاد، تُہۍ کٔرِو حسین سٕنٛز تریشہِ دود۔ اللہ اکبر۔ روایت چھِ، یُتھُے جناب حضرت ابا عبداللہ الحسین علیہ الصلوۃ والسلام خیمہٕ گاہ منٛز نیران چھِ، ہاے غربت جناب حسین علیہ الصلوۃ والسلام سٕنٛز۔ جناب حسین کِتھ کٔنۍ درٛاے خیمہٕ گاہ منٛز، خیمہٕ گاہس پٮ۪ٹھ یُتھُے وٲتۍ، پانس سۭتۍ ونان، یا ابا عبداللہ، سلام علیک یا ابا عبداللہ، وا لغربت، ہاے غربت حسین سٕنٛز، انا غریب، حسین چھُ غریب۔ دپان ذوالجناحس نِش یُتھُے وٲتۍ، راہوار یُتھُے روٚٹُکھ، ونان انا غریب، حسین چھُ از غریب۔ جناب زینب دِوان صدا، میانہِ بایہِ، ییٖتِس کالس زینب چھے، حسین چھُنہٕ غریب کینٛہہ۔ اللہ اکبر، حسین چھُنہٕ غریب کینٛہہ۔ اللہ اکبر، حسین جنگ کران، حسین سُنٛد جنگ بے مثٲلی۔ حسین ونان دٔچھِنۍ کِنۍ، اے میانیو شیرو، کتہِ چھِو؟ ییٚمِس سیرِ سفیدس دِیِو نا شابٲشی۔ اے عباس، کتہِ چھِو؟ مےٚ دِکھ نا خیمہٕ گاہ منٛز اکھ بیٚنہِ ونان، مرحبا ٲسۍ نَے میانہِ غریٖب بایہِ، مرحبا ٲسۍ نَے میانہِ مظلوٗم بایہِ۔ اللہ اکبر، یُتھُے زٔمیٖنس پٮ۪ٹھ یِوان، اللہ اکبر، امام زمانہ علیہ الصلوۃ والسلام فرماوان، وسقط علی جبینہ، جبین مقدس آیہِ زٔمیٖنس ٹھاسنہٕ، وجمع التراب، میٚژ کٔرٕن جمع، وجعلہ کالوسادہ، اتھ بنووُن شانہٕ گوٚڑ، امہِ پتہٕ تھووُن پنُن جبین اتھ پٮ۪ٹھ، ثم قال، امہِ پتہٕ ووٚنُن، وا اماہ، وا عطشاہ، ہاے تریشہِ دود، اے موج فاطمۃ الزہرا۔ یہِ صدا بوٗزِتھ آسہِ نا آمٕژ فاطمۃ الزہرا علیہا الصلوۃ والسلام۔